پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز چھُ دٔرِنٛد پتہٕ بھارتی فوج فاشسٹ نریندر مودی سٕنٛدٮ۪ن احکاماتن تحت آسمانس آب کھالنٕچ ناکام تہٕ مجرمانہٕ کوٗشش جٲری تھٲوِتھ۔ بھارتی فوجس یُس ٹاسک دِنہٕ چھُ آمُت، سُہ چھُ یِہوٚے کہِ مقبوضہٕ ریاستس منٛز تھایہِ سُہ قتل و غارت گری ہٕنٛز مُہِم جٲری۔ کالہٕ پگاہ چھِ بستی تاراج کرنہِ تہٕ معصوم نوجوانن ہُنٛد خوٗن کرنُک سلسلہٕ تیز آمُت کرنہٕ۔ مُدعا تہٕ مقصد چھُ کہِ کٲشرِس نوجوانس منٛز خوف ہراس پٲدٕ کرُن، تاکہِ یہِ کٲشُر نوجوان ہیٚکہِ نہٕ مٲدانِ کارزارس منٛز ؤسِتھ کینٛہہ۔ مگر بھارت نِیِن پٔتمٮ۪ن پننٮ۪ن یش تہٕ مذموم اقدامن ہُنٛد جٲیزٕ، یِم از تامتھ ورتاونہٕ آیہِ کٲشرِس نوجوانس تحریک آزٲدی نِش پتھ رٹنہٕ خٲطرٕ، بلکہِ یوٗت یِم منصوبہٕ زیادٕ ورتاونہٕ آیہِ، تیوٗت گوٚو کٲشُر نوجوان مٲدانِ کارزارس منٛز وسنہٕ خٲطرٕ مجبوٗر۔ مقبوضہٕ ریاستہٕ کٮ۪ن نوجوانن تہٕ عام لُکن منٛز خوف و دہشت پھٲلاونہٕ خٲطرٕ چھِ کالہٕ پگاہ یہِ بے اصل تہٕ دٔرِنٛدٕ صفت فوج سٔرٕچ آپریشن تہٕ محاصرن دوران نوجوانن ہُنٛد خوٗن کران، یِتھ کٔنۍ پٔتمہِ دۄہ بیٚمنِس منٛز بیٚیہِ زٕ نوجوان سٔرٕچ آپریشنس دوران شہید آیہِ کرنہٕ۔ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز امہِ قٕسمہٕ کٮ۪ن وقانن تہٕ بھارتٕکۍ طرفہٕ سپدن والٮ۪ن وٲرداتن ہُنٛد مُدعا تہٕ مقصد، یِتھ کٔنۍ اَسہِ تۄہہِ ووٚن، سُہ گوٚو یہِ کہِ کٲشُر نوجوان گژھِ خوف ہراسس منٛز مُبتلا سپدُن، مگر یہِ ہیٚکہِ نہٕ کینٛہہ سپدِتھ۔ فاشسٹ نریندر مودی تھٲوِن یہِ کتھ نوٹ کہِ یوٗت معصوم کٲشرٮ۪ن پٮ۪ٹھ ظُلمہٕ جبر تیز سپدِ، تیوٗت گژھِ أمِس غٲصِب سامراجس خلاف مزاحمت تیز۔ یہِ چھُ ٹاکارٕ لبنہٕ آمُت پوٗرٕ دُنیاہکٮ۪ن تٲریٖخن منٛز، خاص طور أسۍ چھِ وٕچھان کہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز، ییٚتہِ پٔتمیو 75 ؤرِیو پٮ۪ٹھ کٲشُر عوام بھارتہٕ کٮ۪ن مُختٔلِف حربن تہٕ سٲزشن ہُنٛد مُقابلہٕ کٔرِتھ پنٕنۍ تحریک آزٲدی جٲری تھٲوِتھ چھُ۔ ضروٗرت چھِ اَمہِ کتھِ ہٕنٛز کہِ عالمی برادری کرِ احساس اَمہِ کتھِ ہُنٛد کہِ کٲشرِس عوامس سۭتۍ یُس وعدٕ اوس عالمی سطحس پٮ۪ٹھ کرنہٕ آمُت، سُہ پوٗرٕ کرنہٕ خٲطرٕ دِیہِ بھارتس لگام تہٕ کٲشرٮ۪ن حق فراہم کرنس منٛز کرِ پننہِ ذمہٕ دٲری ہُنٛد احساس۔